ییٚمِس تہِ تُہۍ ووٹ ترٛٲیِو سُہ کٕم کامہِ گژھِ کَرُن, نوکری ما لاگہِ, سُہ کَرِ عوامُک فٲیدٕ گژھِ دیُن تہٕ بیٚیہِ گژھِ ییٚکیٛاہ مےٚ تہِ علاج قٕسمَس کٲنٛسہِ ڈاکٹرَس نِش اَصٕل پٲٹھۍ. اَسلام علیکُم. وعلیکُم سَلام. تُہۍ کیٛاہ چھُو ناو؟ مےٚ ناو مَکھٕتۍ. تُہۍ چھِو آمٕتۍ آز ووٹ ترٛاونہِ, صحت تہِ ٹھیٖک کِہیٖنۍ؟ نہ نہ, ووٹ ترٛاوُن کیٛاہ چھُ آز ضروٗری؟ ضروٗری وۄنۍ کیٛاہ کَرو, یہِ چھِ اولاد اَسہِ چھُنہٕ کانٛہہ یَس وٲلیا تیُتھ یُس اَسہِ ووٹ ووٹ نِتھ اَسہِ. مےٚ چھُنہٕ کٲنٛسہِ ڈاکٹرَن وٕنیُک تام پرٛژھمُت تہِ کِہیٖنۍ, علاج کَرٕہن نہ مےٚ کینٛہہ کَرٕہن نہ مےٚ علاجی. تَوَے کیٛاہ چھُو تۄہہِ سوٗنٛچمُت ییٚمِس تہِ تُہۍ ووٹ ترٛٲیِو, اَسہِ چھُنہٕ ناو زانُن کینٛہہ, ییٚمِس تہِ تُہۍ ووٹ ترٛٲیِو سُہ کٕم کامہِ گژھِ کَرُن؟ سُہ گژھِ کَرُن, نوکری ما لاگہِ, سُہ کَرِ عوامُک فٲیدٕ گژھِ دیُن تہٕ بیٚیہِ گژھِ ییٚکیٛاہ مےٚ تہِ علاج قٕسمَس کٲنٛسہِ ڈاکٹرَس نِش اَصٕل پٲٹھۍ. بیٚیہِ کیٛاہ, ییٚتہِ لنٛگیٹَس منٛز کٕم پریشٲنی چھِ لُکَن؟ چھِنہٕ حظ واریاہ, ییٚتہِ چھَنہٕ سٲری پریشٲنین منٛز, ییٚتہِ چھُنہٕ کانٛہہ حِسابہ ٹھیٖک, بِلکُل نہٕ کِہیٖنۍ. مسلہٕ چھُ نہ حظ, مطلب ہسپتال گوٚژھ آسُن ٹھیٖک, مَبٕکۍ سکوٗل گٔژھۍ آسٕنۍ ٹھیٖک, سڑکہٕ گژھِ آسٕنۍ, بِجلی گٔژھ آسٕنۍ, تَتھ چھِ بِجلی پونٛسہٕ کھالان تہٕ پاورَس چھُنہٕ آسان کُنہِ. یِمَے یِمَے کامہِ آسہٕ اَسہِ, أسۍ چھِ یہِ نُمایِنٛد ژھانٛڈان, یہِ چھُ تعلیٖم یافتہٕ, یہِ پَکہِ برونٛہہ کُن برونٛہہ کُن, کینٛہہ ما کَرِ. بَس یہِ چھُ سون مطلب. بے روزگٲری تہِ چھا؟ بے روز بِلکُل حظ, بِلکُل بِلکُل کَران أسۍ زٕے بٲژ, زَنہِ موہیوٗ کَران کامہِ دۄہ شامہِ دۄہ اورٕ یورٕ تٔتھۍ کھٮ۪وان, چھِنہ بے روزگٲری؟ کانٛہہ چھُنہٕ پرٛژھٲنی یَتھ, اگر کُنہِ جایہِ آسہِ کانٛہہ چھُنہٕ پرٛژھان, ییٚلہِ کانٛہہ سان بَنیو بَس وۄتھان تہٕ نیرو ژَلان. رۄپیہِ دَہ چَلوٕنۍ آسان کَرو گُزار, اَسہِ ما چھُ کیٚنٛہہ. تَوَے شُکریہ, اَدٕ کیٛاہ وارٕ تھٲینی خۄدا, پوٗرٕ جان تھٲینی خۄدا.